زینب گرِ ہٕنٛدۍ اکھ میوٗٹھ۔ اما چٲنِس بدنس چھَم زخمو جایو۔ ییٚلہِ وارٕ کن دِکھ، ییٚلہِ وارٕ کن دِکھ، ژٕ وٕچھکھ اتھ قتل گاہس منٛز سۄرگہٕ درٛامٕژ موٚدُر موج پننِس حسین سٕنٛدِس بدنس پٮ۪ٹھ یَلہٕ کران، میانہِ حسین۔ جان فدا، آغا صٲب ساتہٕ فرماونس آیہِ اَسہِ موٗجوٗب۔ ودان ژےٚ جنتٕکۍ جام سنان ٲسی۔ ژےٚ ما چھُے تاپھ لگان؟ حسین میون۔ یا حسن محمد پتر ماریو، اتھ نازُک بدنس لازم سنیوے مول۔ ماجن چھنا اولاد سٕنٛز دگ آسان۔ بہٕ کوٚت کوٚت واتَے حسین میانہِ۔ یہِ آسہِ حضرت زہرا تحقیق ووٚنمُت۔ أکِس أکِس پۄترٕ مٲلِس چھُ دعوت حضرت زہرا سۭتۍ۔ بابا شام سۭتۍ یِمَے۔ وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از صلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، زراعتن، تجارتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِمن کر دوا۔ یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، بے اولادن کر اولاد عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث۔